آز چھِ اَسہِ رَنٕنۍ کاسٕنۍ ہن تہٕ اس لیے درٛایَس بہٕ وارِ منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظِ امانَس منٛز۔ کاسٕنۍ ہن چھِ اکھ خاص قٕسمٕچ سبزی، یَتھ زَن سٮ۪ٹھٕے اہمیت چھِ۔ وننہٕ چھُ یِوان زِ اَتھ کاسٕنۍ ہٕنٛدِ پٮ۪ٹھ چھُ جنتُک شبنم قطرٕ پٮ۪وان۔ یہِ چھُنہٕ میون دوٚپ زِ اَتھ چھُ جنتُک شبنم قطرٕ پٮ۪وان۔ یہِ چھُ پتہٕ وتہٕ یِوان وننہٕ اَتھ کاسٕنۍ ہٕنٛدِ مُتعلق۔ یہِ کتھ چھِ مےٚ واریاہن حکیٖمن نِش بوٗزمُت، مگر کٲنٛسہِ تہِ چھُم نہٕ کرٛاس کوسچن کوٚرمُت۔ وۄنۍ گوٚو، بہٕ چھَس پانسٕے سۭتۍ آسان سونٛچان، خۄدایہِ، اَتھ ہَنٛدِ منٛز کیٛاہ خاص کَتھ چھِ زِ جنتُک شبنم قطرٕ چھُ یِوان أتھۍ ہَنٛدِ سوزنہٕ، خصوٗصاً تہٕ باقٕے سبزیَن نہٕ کینٛہہ۔ چلو، وۄنۍ اَتھ چھُ اِنسان سَنٲنی تہٕ سَنُن تہِ پَزِ۔ یَپٲرۍ کِنۍ چھَس بہٕ ہَنٛد تہِ کَڑان۔ یہِ ہَنٛد ییٚلہِ أسۍ کھٮ۪وان چھِ نا، قُدرٔتی طور چھُ باسان اِنسانَس، آ، یہِ آسہِ پوٚز۔ تِکیٛازِ یُتھُے اِنسان یہِ ہَنٛد چھُنہ کھٮ۪وان، اِنسانَس چھِ باسان اَکھ تراوت، روحٲنی سکوٗن، جسمٲنی راحت۔ تہٕ اس لیے پَزِ یہِ ہَنٛد اَسہِ سارنٕے ضروٗر کھیٚنۍ۔ تۄہہِ سۭتۍ کَتھ کَتھ کَران أنۍ مےٚ یہِ ہَنٛدِ ہَن تہِ کٔڑِتھ۔ ماشاء اللہ، ماشاء اللہ۔ وۄنۍ چھِ یہِ ہَنٛدِ ہَن ژارٕنۍ، یہِ ہَنٛد چھِ آسان موٗلَے کَڑٕنۍ تہٕ اَتھ چھِنہٕ آسان ؤتھرٕ ہیٚنۍ کینٛہہ۔ تہٕ یہِ چھِ یِوان سونٛتہٕ کالہِ تہِ وَونہٕ، ہردٕ کالہِ تہِ وَونہٕ، یعنی کہِ اَگستَس منٛز تہِ ہٮ۪کو یہِ ؤوِتھ تہٕ سونٛتہٕ کالَس منٛز تہِ چھِ خصوٗصاً یہِ وَونہٕ یِوان۔ وۄنۍ گوٚو، اگر آز تہِ کاسنہِ ہَنٛدِ ہُنٛد بیول بَنہِ، آز تہِ ہٮ۪کو ؤوِتھ یہِ کاسنہِ ہَنٛد۔ تہٕ اَتھ چھُنہٕ پَرواے آسان کینٛہہ۔ ویسے چھُ مےٚ پَنُن تجرُبہٕ زِ مےٚ ییٚمہِ ساتہٕ تہِ بیول میلہِ، تَمہِ ساتہٕ چھَس بہٕ اَکھ اَکھ چَمنہٕ ہنا یہِ ہَنٛد وَوان تہٕ أسۍ چھِ یہِ ہَنٛدِ ہَن کھٮ۪وان۔ بہٕ ژارٕ یہِ ہَنٛدِ ہَن تہِ تۄہہِ سۭتۍ کَرٕ مٔزیٖد ہَنٛدِ مُتعلِق کَتھ۔ ییٚمِس زَن قبضی آسہِ، فیٹی لِور آسہِ، اوٚوَر ویٹ آسہِ تہٕ کِڈنی منٛز سٹون آسہِ یا گرمی آسہِ، مطلب واریاہَن بٮ۪مارٮ۪ن، بے شُمار بٮ۪مارٮ۪ن چھُ یہِ دوا۔ تہٕ اس لیے پَزِ تۄہہِ تہٕ اَسہِ سارنٕے یہِ ہَنٛدِ ہَن کھیٚنۍ۔ تہٕ یہِ چھَنہٕ بازرَس منٛز اکثر تیٖژاہ میلان کینٛہہ، واریاہ کَم مقدارَس منٛز چھِ یہِ میلان، تِکیٛازِ پالکہِ ہِنٛدۍ پٲٹھۍ چھِ یہِ یِوان وَونہٕ، پَتہٕ چھِ یِوان یہِ أتھی کَڑنہٕ، اَتھ چھُنہٕ یِوان وُلوٲوِتھ ہاکٕکۍ پٲٹھۍ ؤتھٕر ہٮ۪نہٕ کینٛہہ۔ تہٕ وۄنۍ گوٚو، لُکَن چھِ اَتھ مُتعلِق کَم زانکٲری، نَتہٕ آسہِ ہا یہِ ہَنٛد تہِ یِوان وۄپداونہٕ۔ بیٛاکھ اَکھ یہِ کَتھ چھِ زِ اگر یہِ تھاوون دۄن ترٛٮ۪ن دۄہَن نیٖجی، یہِ چھَنہٕ روزان ٹھیٖک کینٛہہ، یہِ چھِ ؤلۍ یِہوٚے ژۄمٹان ہِش۔ مےٚ چھُ باسان تَوَے کِنۍ چھَنہٕ یہِ مارکیٹَس منٛز دٔستیاب آسان کینٛہہ۔ وۄنۍ گوٚو، اگر آنٛگنَس منٛز کَمٕے جاے ہن تہِ آسہِ، تَتھ منٛز تہِ ہٮ۪کو أسۍ یہِ ہَنٛد وۄپدٲیِتھ یا ہٮ۪کون أسۍ یہِ گَملَن منٛز تہِ وۄپدٲیِتھ۔ اَتھ چھَنہٕ زیادٕ محنت آسان کَرٕنۍ کینٛہہ۔ یہِ چھُ بیول آسان وَوُن تہٕ بیول چھِ کھَسان تہٕ پَتہٕ چھِ نِوان موٗلَے کٔڑِتھ، یُتھُے ہَنا بٔڑ پَہنَتھ چھِ گژھان۔ یہِ ہَنٛدِ ہَن مۄکلٲو مےٚ اَصٕل پٲٹھۍ ژٲرِتھ تہٕ اَمہِ پَتہٕ آیَس بہٕ وۄنۍ کِچنَس منٛز تہٕ اَتھ کَڑو چھۄکھ ہَن زٕ ژور اَصٕل پٲٹھۍ۔ ییٚلہِ تہِ أسۍ یہِ ہَنٛد چھِ رَنان، تیٚلہِ ترٛاوو أسۍ اَتھ یا تہِ کۄکَر پوٚت سۭتۍ، نَتہٕ ترٛاووس ماز پاے ہَن سۭتۍ۔ وۄنۍ گوٚو، اگر یہِ ہَنٛد أسۍ خٲلی تہِ رَنون، یہِ چھِ بَڑٕ لذیذ گژھان۔ تہٕ اگر خٲلی رَنون، تیٚلہِ چھِ اَتھ یِوان خۄشِک خۄشِک ژیٚٹھِ ہَن بَناونہٕ۔ یَپٲرۍ کِنۍ چھِ مےٚ یَتھ تایہِ منٛز لٲجمٕژ آب ہَن تہٕ أتھۍ آبَس منٛز ترٛاوون یہِ ہَنٛد تہٕ اَتھ کھالو گۄڈٕ أسۍ سِوَن پھُکرٕ، بِلکُل اَصٕل پٲٹھۍ سِوون یہِ۔ ٹھانٛڈ ہَن تھاووس دِتھ۔ وۄنۍ گوٚو، صرف چھِ یہِ دۄن ترٛٮ۪ن مِنٹَن سِوٕنۍ، زیادٕ ٹایمَس چھَنہٕ سِوٕنۍ کینٛہہ۔ وۄنۍ ییٖتِس کالَس ہَنٛد یی سِونہٕ، تیٖتِس کالَس کَرٕ بہٕ یَپٲرۍ باقٕے تیٲری۔ پرٛیشَر کُکرَس منٛز ترٛوو مےٚ تیٖل تہٕ تیٖل گرم گٔژھِتھٕے ترٛاوٕ بہٕ اَتھ منٛز اوٚڑ گَنٛڈٕ کترٲوِتھ تہٕ بہٕ کَرٕ بَگارٕ تیار تہٕ مازَس دِمہٕ بہٕ فی الحال تٔلیُن۔ یہِ ہَنٛد ہٮ۪کون أسۍ سادٕ پٲٹھۍ تہِ رٔنِتھ، یعنی کہِ یِتھ کٔنۍ أسۍ سبزی چھِ ترٛاوان، لیٚدٕر، نوٗن، مرژٕوانٛگُن تہٕ بٲدیان، بیٚیہِ زیُر تہٕ رُہُن۔ تِتی مصالہٕ تہِ ہٮ۪کو أسۍ اَتھ ترٛٲوِتھ۔ وۄنۍ چھِ پَنٕنۍ مرضی، اگر کانٛہہ یژھِ اَتھ مٔزیٖد تہِ مصالہٕ ترٛاوٕنۍ۔ یَپٲرۍ کِنۍ یُتھُے گَنٛڈٕ آو تَلنہٕ تہٕ اَتھ پٮ۪ٹھ ترٛوو مےٚ یہِ مازَن۔ مازَس دیُت مےٚ مِنٹَس کھنٛڈَس تٔلیُن تہٕ اَمہِ پَتہٕ ترٛوو مےٚ اَتھ رُہُن، نوٗن، لیٚدٕر، مرژٕوانٛگُن، بٲدیان تہٕ زیُر۔ تہٕ اَمہِ علاوٕ ہٮ۪کو أسۍ اَتھ منٛز کھڑا مصالہٕ تہِ ترٛٲوِتھ۔ دالچیٖن، ٲلہٕ، سبٕز ٲلہٕ، بَجہِ ٲلہٕ، یِم أسۍ مازَس مصالہٕ چھِ ترٛاوان، تِم تہِ ہٮ۪کو أسۍ ترٛٲوِتھ۔ وۄنۍ چھِ تۄہہِ پَنٕنۍ چویِس، تُہۍ کُس مصالہٕ یژھِو اَتھ ترٛاوُن۔ مےٚ ترٛوو اَتھ اَتٮ۪تھ پُدنہٕ چمچہٕ اکھ تہِ ہوٚکھ پُدنہٕ چمچہٕ اکھ۔ ییٚلہِ تہِ أسۍ کانٛہہ ؤتھرٕ دار سبزی رَنو، اَتھ گژھِ زیٖرِ ہُنٛد ضروٗر ترٛاوُن، ژوٚرُے پَہَن زیٖرِ پھوٚل گژھٮ۪س ترٛاوُن۔ زیٖرِ سۭتۍ چھِ پرٛٮ۪تھ کانٛہہ سبزی واریاہ زیادٕ میٖٹھ گژھان۔ اَمہِ علاوٕ گژھِ ہوٚچھ میتھِ رَس تہِ ترٛاوٕنۍ، خاص کر ہاکھ ییٚلہِ أسۍ رَنو، ہاکَس گژھِ ترٛاوٕنۍ میتھِ رَس۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، ہَنٛد تہِ آیہِ سِونہٕ، اَتھ ترٛٲو مےٚ تٕرٕنۍ آبہٕ ہَن تہٕ وۄنۍ تُلون ییٚمہِ چھانہِ سۭتۍ یہِ ہَنٛدِ میٚژ چھٲنِتھ تہٕ اَمہِ پَتہٕ چھِ یہِ ہَنٛد پیٖسٕنۍ۔ اگر تُہۍ وۄنۍ یژھِو دَچھَل دَچھَل تہِ تھاوٕنۍ، تِتھ کٔنۍ تہِ ہٮ۪کو رٔنِتھ، یہِ چھِ پَنٕنۍ چویِس۔ وۄنۍ گوٚو، مےٚ چھِ اَتھ ماز پایہِ ہَنٛدِ ہُنٛد رَس ہیوٗ بَناوُن، تِکیٛازِ یہِ چھِ صحتہٕ باپَتھ سٮ۪ٹھاہ مُفیٖد جان۔ یَپٲرۍ کِنۍ پیٖس مےٚ مِکسَرَس منٛز یہِ ہَنٛدِ ہَن تہٕ وۄنۍ ترٛٲو مےٚ أتھۍ تٔلنِس پٮ۪ٹھ اَتھ مازَس یہِ، تہٕ وۄنۍ دِموس کھَلَن کھَلَن، اَتھ ہَنٛدِ تہِ دِمو تھوڑا سا تٔلیُن۔ اَمہِ پَتہٕ ترٛاووس وۄنۍ رَس ہَن تہِ مِکسَر کِس جارَس منٛز، یَتھ منٛز مےٚ یہِ پیٖسمٕژ ٲس، تہٕ تٔتھۍ منٛز ترٛاوٕ بہٕ آب، تہٕ یِہوٚے آبہٕ ہَن ترٛاوٕ بہٕ اَتھ گِلَن دِتھ۔ رَس ترٛاوو اَتھ تیوٗتاہ، یوٗتاہ پانَس چویِس آسہِ۔ تہٕ یہِ رَس ہَن ترٛاونہٕ پَتہٕ کَروس وۄنۍ ڈَکَن بنٛد، دِموس سیٖٹی زٕ ترٛےٚ، یُتھ ماز ژھیٚنہِ تہٕ ہَنٛد چھِ ژھیٚنتھٕے تہٕ اَمِچ یہِ گرٛیوی چھِ گژھان ہَنا موٚٹ پَہَن تہٕ یہِ چھِ سٮ۪ٹھٕے مَزٕدار بَنان۔ سیٖٹی زٕ ترٛےٚ دِنہٕ پَتہٕ کوٚر مےٚ یہِ پرٛٮ۪شَر کُکَر ٹھنٛڈٕ تہٕ وۄنۍ تُلوس بسم اللہ کٔرِتھ ٹھانٛڈ تھوٚد تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ہَنٛد تہٕ کۄکُر کیُتھ سُپیشَل چھُ بَنیومُت۔ یوٚدوَے یہِ رنٛگَس منٛز تیوٗتاہ خۄشوُن چھُنہٕ باسان، وۄنۍ گوٚو اَتھ چھِ تیوٗتاہ اَصٕل ٹیسٹ یِوان، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ پرٛٮ۪تھ کُنہِ چیٖزَس گژھِ نہٕ وٕچھُن رنٛگ کیُتھ چھُس۔ صحتہٕ باپَتھ یُس چیٖز سٮ۪ٹھٕے بہتریٖن آسہِ، تَتھ منٛز ٲسۍتَن وۄزُل رنٛگ یا سبٕز رنٛگ کینٛہہ، تہٕ یہِ چیٖز گژھِ ضروٗر اِنسان کھیوٚن۔ بسم اللہ کٔرِتھ تُلو وۄنۍ أسۍ اَمہِ نعمتُک لطف بَتَس سۭتۍ۔ سۭتی تُلو أسۍ آنچارَن ہُنٛد تہِ لطف۔ یَپٲرۍ چھِ مےٚ مۄنجہِ ہاکھ آنچارٕ، بیٖٹروٗٹ آنچار تہٕ بیٚیہِ رُہنُک آنچار تہِ برٛونٛہہ کُن اوٚنمُت تہٕ اَمہِ منٛز تہِ کھٮ۪مو رَژھِ ہنا رَژھِ ہنا تہٕ یِمَن آنچارَن سۭتۍ چھُ اَتھ بَتَس بَڑٕ مَزٕ لَگان۔ وۄنۍ گوٚو سیُن کُس تہِ آسہِ، آنچار گژھٮ۪س سۭتۍ آسُن ضروٗری۔ اَدٕ چھُ اَتھ بَتہٕ مٔنٛڈِس لطف یِوان۔ دَپان چھِنہ، پنٛنِس گَرَس گژھِ کَرُن نوکرٕ سٕنٛدۍ پٲٹھۍ تہٕ کھیوٚن گژھِ بادشاہ سٕنٛدۍ پٲٹھۍ۔ چلو، وۄنۍ گوٚو سورُے رُت تہٕ أسۍ کھٮ۪مو بَتہٕ۔ تہٕ تۄہہِ اگر سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ کومٮ۪نٛٹ باکسَس منٛز اوس کینٛہو ماجو بیٚنیو کوریو لیوٗکھمُت زِ اَسہِ کٔرۍزیو دُعا، اللہ تعالیٰ کٔرِن تُہٕنٛدۍ سٲری مُشکِلات حل، میٛٲنۍ مُشکِلات تہِ کٔرِن اللہ تعالیٰ حل۔ تُہۍ تہِ ٲسۍزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل تھاوان، بہٕ تہِ چھَس وِزِ وِزِ تۄہہِ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل تھاوان۔ کُلِ عالمَس کٔرِن اللہ تعالیٰ یٲری، اَسہِ گۄناہ گارَن تہِ کٔرِن، تۄہہِ تہِ کٔرِن پَنٕنۍ یٲری، مےٚ تہِ کٔرِن پَنٕنۍ یٲری، سٲنۍ مُشکِلات کٔرِن اللہ تعالیٰ حل۔ بَس چھُ سون سہارٕ خۄدا تہٕ خۄداے سُنٛد رسوٗل، یُس سٲنۍ مُشکِلات حل ہیٚکہِ کٔرِتھ، تہٕ سٲنۍ کٲم چھُ دُعا منٛگُن۔ دُعا چھُ مُسلمان سُنٛد ہتھیار، اس لیے گژھِ ہمیشہِ روزُن دُعا کران۔ اللہ تعالیٰ کٔرِن تُہٕنٛدۍ تہٕ سٲنۍ سٲری نیک دُعا قبوٗل۔ آمیٖن یا رب العالمیٖن۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔